دوٚپُن، آزمٲیِش کر أمِس جوانس، امتحانہ کر أمِس جوانس، یہِ چھا اَمے کیلبرُک نوجوان، یہِ چھا اَمے کردارُک نوجوان، أمِس چھا یِتھُے کردار؟ دوٚپُس، جوانہ، دِکھ نہ پننیو تیٖرو اندر اکھ تیوٗر۔ یہِ چھُس کُس ونان؟ عبداللہ بن، ژٕ چھَس مے کُن غور۔ عبداللہ بن عمر چھُس دپان، دِکھ نہ تیٖرو اندر اکھ تیٖر مےٚ، اکھ دِمے پونٛسہٕ، بیٚیہِ دِمے افطارس کِس ماز پاو۔ یہِ جوان چھُس دپان، نہ حظ، یہِ چھُنہٕ مےٚ پنُن ریوڑ، یہِ حظ چھُ مٲلکہٕ سُنٛد۔ دوٚپمَس، اَدٕ مٲلکس کتہِ لگہِ پتہ؟ مٲلِک کتہِ چھُ زانان؟ سُہ کتہِ بیٚہہِ گٔنٛزراونہِ؟ سُہ کتہِ بیٚہہِ اتھ اَمے ساتہٕ گِنتی کرنہِ؟ ژٕ بن دِنہٕ وول، اکھ بننے پونٛسہٕ، بیٚیہِ بنی ماز پاو، بیٚیہِ بنکھ عٲش کرن وول۔ چون مٲلِک کتہِ چھُ ییٚتٮ۪ن، تٔمِس کتہِ لگہِ پتہ؟ دپان، یہِ جوان چھُ دِوان کرٛٮ۪کھ، أین اللہ، أین اللہ، أین اللہ۔ اے یہِ ونن والیو، کتہِ چھُ پروردگار؟ کتہِ چھُ پروردگار؟ یعنی تُہۍ چھِو مےٚ ونان مٲلِک چھُے نہٕ وٕچھان، مگر وٕچھان چھُ نہ ذاتِ ذوالجلال حضرت اللہ۔ رۄبس چھُنہ معلوم أمۍ کٔر خیانت، رۄب چھُنہ زانان یہِ بنیو خیانت کرن وول۔ از چھُ باتھ روٗم، کوٗتاہ بوٚڑ چھُ باتھ روٗم؟ 4 باے 3، 4 باے 4 چھُنہ؟ یُس نا مسجد ہُنٛد باتھ روٗم۔ عصرس آوُکھ ژٕ، ترٛیش تہِ ٲسٕے لٔجمٕژ، ٲسٕے نا؟ ترٛیش ٲسٕے، بہٕ آوُس سرینگرٕ پٮ۪ٹھ گٲڑۍ چلاوان چلاوان، عذاب چھُ گژھان۔ بہرحال، ترٛیش تہِ لٔجمٕژ۔ ژاو باتھ روٗم، اَتہِ چھِ انہِ گٔٹ أتھی یِوان۔ کۄلکس کٔرٕن، مگر ییٚتے پٮ۪ٹھ ترٛاوان واپس۔ ییٚتے پٮ۪ٹھ واپس ترٛاوان، بۄن کُن نہٕ ہٮ۪کان ترٛٲوِتھ۔ ژےٚ کیٛازِ چووُتھ نہٕ ترٛیش دام؟ ترٛیش ہے ٲسٕے لٔجمٕژ۔ ژےٚ ٲسۍ زِ اَپٲری، ژےٚ نَے کٕہٕنۍ وٕچھان، یہِ اَنہِ گٔٹۍ کمرٕ۔ ہے، مےٚ کُن حظ تھٲیزیو غور، بہٕ کرٕ تیٚلہِ اختتام۔ 2 مِنٹ تھٲیزیو غور۔ یہِ چھُ باتھ روٗمس اندر یوٚتَن تام تُلان ترٛیش دام، کۄلکس کران، اتہِ پٮ۪ٹھ ترٛاوان واپس۔ چوٚوُتھ کیٛازِ نہٕ؟ دپان، رۄب اوس نہ وٕچھان۔ رۄب اوس؟ ییٚمہِ سٕنٛدِ خٲطرٕ بہٕ روزدر، سُہ رۄب چھُم نہ وٕچھان، توے چیٚیَم نہٕ۔ اتہِ نَے کٕہٕنۍ اوسُے نہٕ بظٲہِر۔ دپان، رۄب اوسُم۔ یہِ چھا ماہِ رمضانسٕے یوت وٕچھان کِنہٕ وُہٕرۍ ؤرِیَس؟ چھُنہ وُہٕرۍ ؤرِیَس رۄب وٕچھان، مگر یُتھُے ماہِ رمضان نیران، پتہٕ ما چھُ یہِ کردار روزان؟ یُس پتہٕ یہِ بیرٕے ڈالان چھُ، اکھ مرلے ژھٕنان کھٮ۪تھ، امہِ ساتہٕ چھُنہ رۄب وٕچھان، نعوذ باللہ، کینٛہہ۔ یُس یہِ رِشوتس تہٕ سوٗدس تھپھ دِوان، امہِ ساتہٕ چھُنہ رۄب وٕچھان کینٛہہ، یہِ چھا یِہوٚے ترٛیش دامٕے یوت حرام؟ امے ساتہٕ یوت چھا رۄب وٕچھان ماہِ رمضان کِس ترٛیش دامسٕے یوت؟ بیٚیہِ 3 باے 3 باتھ روٗمس اندر، یُس یہِ ننوان چھُکھ گۄناہ کران، ننوان چھُکھ رُیانگی کران، ننوان چھُکھ بے حیٲیی کران، یہِ چھُنہ وٕچھان کینٛہہ پروردگار؟ لعلکم تتقون، رۄبس چھُ یی غرض۔ یہِ گوٚژھ یُتھُے بنُن، یُتھُے ماہِ رمضانس اندر چھُ دپان رۄب چھُم وٕچھان، یہِ چھُنہٕ ترٛیش دام تہِ بۄن کُن وای، یہِ گوٚژھ وُہٕرۍ ؤرِیَس یُتھُے کردار ہاوُن۔ از اوسُے بتہٕ حلال، ترٛیش حلال، یہِ چھُکھ نہٕ چٮ۪ونٕے، یا کوٚرُتھ حرام پانس پٮ۪ٹھ۔ ییٚلہِ از توٚگُے یہِ حلال حرام کرُن، وُہٕرۍ ؤرِیَس کیٛازِ تگی نہٕ حرام نِش پنُن پان؟ یہِ ٲسٕے منقوہ گرٕ واجٮ۪ن ژےٚ مہر چھُے ادا کوٚرمُت، أمِس نزدیٖک کیٛازِ چھُکھ نہٕ دۄہلہِ گژھان ماہِ رمضانس؟ دپان، یہِ حظ چھَم گرٕ واجٮ۪ن، مگر ماہِ رمضانس چھَم دۄہلہِ حرام۔ دپان، ییٚلہِ ژےٚ پنُن پان توٚگُے دۄہلہِ أمِس گرٕ واجنہِ نِش دوٗر رٹُن، وُہٕرۍ ؤرِیَس کیٛازِ تگی نہٕ ژےٚ غٲر محرمس نِش پنُن پان دوٗر؟ یہِ چھُ سہل۔ ژٕ چھُکھ 11 بجہِ اورٕ گژھان، تراویح پٔرِتھ 10 بجہِ، 11 بجہِ تام آسان بیدارٕے، صُبحن چھُکھ 4 بجہِ بیٚیہِ گژھان کھڑا۔ پگاہ کیٛازِ چھُے نہٕ ژےٚ کھۄفتن تہٕ فجر باجماعت ادا؟ یہِ چھُ ژےٚ ٹریننگ دِوان ماہِ رمضان، یہِ چھُ ژےٚ ہیٚچھناوان لعلکم تتقون۔ أمِس جوانس اوس یی فکرِ، أمۍ دوٚپ، أین اللہ۔ اللهم إنك عفو تحب العفو فاعف عنا۔ ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ رب ارحمهما كما ربيانا صغيرا۔ واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ دِلس منٛز گوٚژھ یِہوٚے الہام آسُن۔ دِلس۔ دِلس منٛز گوٚژھ یِہوٚے الہام آسُن۔ زبان پٮ۪ٹھ گوٚژھ مےٚ چونُے نام آسُن۔ زبان پٮ۪ٹھ گوٚژھ مےٚ چونُے نام آسُن۔ بہٕ در حرمین آسہٕ ہا سجدٕ ترٛٲوِتھ۔ بہٕ در حرمین آسہٕ ہا سجدٕ ترٛٲوِتھ۔ مےٚ سُے گوٚژھ زندگی ہُنٛد شام آسُن۔ مےٚ سُے گوٚژھ زندگی ہُنٛد شام آسُن۔ سہل سکرات کٔرزٮ۪م عرش والیا۔ سہل سکرات کٔرزٮ۪م عرش والیا۔ گوٚژھ مےٚ قبرِ منٛز آرام آسُن۔ گوٚژھ مےٚ قبرِ منٛز آرام آسُن۔ آمین یا رب العالمین۔ ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع۔ جمع گژھنس اندر چھُ مُدعا تہٕ مقصد رٲضی گوٚژھ گژھُن پروردگار، بیٚیہِ گوٚژھ سانٮ۪ن گۄنہن مغفرت کرُن پروردگار، سانٮ۪ن عیبن گوٚژھ پردٕ پوشی کرُن پروردگار، سٲنۍ ہم غم پریشٲنی گوٚژھ دوٗر کرُن پروردگار۔ آمین یا رب العالمین۔ مسلمان نوجوانو، بزرگو، ماہ رمضان المبارک چھُ رواں دواں۔ اصل مقصد چھُ پروردگار عالمینس لعلکم تتقون۔ مقصد چھُنہٕ میٲنِس بندس گوٚژھ ایذا تہٕ تکلیف واتُن صبح پٮ۪ٹھ شام تام۔ مقصد چھُنہٕ یہِ گوٚژھ تریش تریش تہٕ بۄچھِ بۄچھِ کرُن۔ مقصد چھُ أمِس بندس گوٚژھ تقویٰ گژھُن اختیار، یہِ گوٚژھ پرہیزگار بنُن، یہِ گوٚژھ متقیانہ کردارُک بنُن، یہِ گوٚژھ قابل بنُن جنتُک، یہِ گوٚژھ پگاہ جنت کٮ۪ن نعمتن ہُنٛد حقدار بنُن۔ یی چھُ مُدعا تہٕ مقصد ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ مگر مسلمان نوجوانو، ییٚلہِ أسۍ نظر چھِ دِوان، یِہوٚے تقویٰ چھُ مراد اوسمُت تمام انبیاء کرام علیہم الصلوۃ والسلامن ہٕنٛدِ دعوتُک آغاز، اور امی چیٖزٕ سۭتۍ چھِ ٲسمٕتۍ پننٮ۪ن اُمتین، پننٮ۪ن فالوورن یِہوٚے دعوت تقویٰ دِوان۔ دعوت توحید گوٚو ابتدا، مگر پتہٕ یِم مانن وٲلۍ ٲسۍ بنان، تِمن ٲسۍ دعوت تقویٰ دِوان انبیاء کرام علیہم الصلوۃ والسلام۔ رب کرن پننِس کلام مبارکس اندر بیان، وَلَقَدْ وَصَّيْنَا الَّذِينَ أُوتُوا الْكِتَابَ۔ اسہِ حض چھِ وصیت کٔرمٕژ اہل کتابن، یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی یِمن اسہِ امہِ برونٛٹھ ٲس کتاب دِژمٕژ، یِمن ٲس زبور ٲس عطا کٔرمٕژ، یِمن ٲس تورات عطا ٲس کٔرمٕژ، یِمن انجیل ٲس دِنہٕ آمٕژ۔ اہل کتابن تہِ چھِ یِہے وصیت کٔرمٕژ رب کائناتن، من قبلکم، تۄہہِ برونٛٹھ، و ایاکم، بیٚیہِ تۄہہِ تہِ، ان اتقوا اللہ، تُہۍ بٔنۍزیو ربس کھوژن وٲلۍ۔ یہِ تقویچ دعوت چھنہٕ امت رسول صلی اللہ علیہ وسلمس یوت دِنہٕ آمٕژ، بلکہ یہِ دعوت چھِ پروردگار عالمینن، یہِ تقویُک سبق تہٕ درس چھُ پروردگار عالمینن اسہِ برونٛٹھمٮ۪ن امتن تام تہِ واتنومُت۔ تُہۍ تہِ بٔنزیو تقوی گزار، تُہۍ تہِ بٔنزیو متقیان کردارٕکۍ، تُہۍ تہِ بٔنزیو پرہیزگار۔ رب کرن بیان سورہ شعراء اندر، کذبت ثمود المرسلین۔ ثمود والیو حض جُٹلٲے پنٕنۍ پیغمبر، یا رسول اللہ صلی اللہ علیہ وسلم، اذ قال لهم اخوهم صالح، ییٚلہِ تِمن پنٕنۍ بٲے صالح علیہ الصلوۃ والسلامن یہِ دعوت دِژ، الا تتقون، تُہۍ کیازِ چھِو نہٕ تقوی اختیار کرن وٲلۍ بنان؟ تُہۍ کیازِ چھِو نہٕ پرہیزگارانہٕ کردار اختیار کران؟ انی لکم رسول امین، بہٕ چھُس تۄہہِ کُن آمُت مبعوث کرنہٕ، امانت دار رسول۔ قرآنُک اسلوب وٕچھِو، قرآنٕکۍ الفاظ وٕچھِو۔ پیغمبر چھُ پننٮ۪ن اُمتین بیان کران، بہٕ چھُس تۄہہِ پیغام واتناوان، اتھ پیغام واتناونس اندر چھُس نہٕ بہٕ خیانت کرن وول۔ یہِ کینٛژھا رۄب چھُم ہیٚرِ بیان کران، تی چھُ تۄہہِ تانۍ واتناوان صالح علی نبینا علیہ الصلوۃ والسلام۔ یا ایھا الرسل بلغ ما انزل الیک۔ یہِ رۄبن کوٚرنَے نٲزِل یا رسول اللہ صلی اللہ علیہ وسلم، تہِ واتناو حض پننِس اُمتس تام۔ اگر نہٕ واتنوو، فما بلغت رسالتہ، تیٚلہِ نہ حض کٔروٕ پنٕنۍ رسالت مکمل یا رسول اللہ صلی اللہ علیہ۔ معنی گوٚو، مکمل آو سورُے دیٖن واتناونہٕ ژےٚ تہٕ مےٚ تام۔ کینٛہہ چیٖز تھوٚو نہٕ کھٔٹِتھ محمد عربی صلی اللہ علیہ وسلم۔ کانٛہہ چیٖز تھوٚو نہٕ پوشیدٕ کائناتٕکۍ امام صلی اللہ علیہ وسلم۔ انی لکم رسول امین فاتقوا اللہ واطیعون۔ پس تُہۍ بٔنِو تقوی گزار، تُہۍ بٔنِو تقوی اختیار کرن وٲلۍ، تُہۍ بٔنِو پرہیزگار۔ مراد چھُ رب کائناتس تقوی، پرہیزگٲری۔ یُتُے یوت نہٕ، رب کرن بیان نبی رحمت صلی اللہ علیہ وسلمس متعلق، ارأیت ان کان علی الہدی، کیا تُہۍ چھِو نہ وٕچھان یُس یہِ میون رسول محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ ہدایتٕچ وتہِ پٮ۪ٹھ گامزن، یہِ چھُ ہدایتٕچ وتہِ پٮ۪ٹھ رواں دواں۔ او امر بالتقوی، یہِ چھُ تۄہہِ تقویچ دعوت دِوان، تقویُک پیغام دِوان، حکم دِوان تقویُک تۄہہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھُ تقویُک حکم دِوان محمد عربی صلی اللہ علیہ وسلم۔ یعنی نبی کائنات صلی اللہ علیہ وسلم تہِ چھُ پننِس اُمتس تقویُک پیغام بار بار دِوان، وِزِ وِزِ دِوان، تُہۍ بٔنزیو تقوی گزار۔ تی چھُ یتھ رٮ۪تُک مُدعا تہٕ مقصد، لعلکم تتقون۔ ییٚلہِ تُہۍ قرآن مجید مُژرٲیِو ابتدا پٮ۪ٹھَے، رب کرن بیان، یہِ چھِ سۄ کتاب یتھ اندر نہٕ شک، ہدی للمتقین، یہِ چھِ تِمنٕے کران ہدایت یِم تقوی گزار آسن۔ یہِ قرآن کرِ تِمنٕے ہدایت، تِمے بنن ہدایت یافتہٕ، یِم تقوی کرن اختیار، یِم پرہیزگار بنن، یِم متقیانہٕ کردارٕکۍ بنن۔ یِمن نہٕ متقیانہٕ کردار، تِمن قرآن مجید ہیٚکہِ نہٕ ہدایت کٔرِتھ۔ امہِ خٲطرٕ چھُ ضروٗر تقوی۔ اوے چھُ بیان کران ابو امامہ رضی اللہ تعالیٰ عنہ، دپان، حجۃ الوداعُک چھُ موقعہٕ۔ حجۃ الوداع کِس موقعس پٮ۪ٹھ، منہٕ کِس میدانس اندر، یوم نحر کہِ دۄہ، یعنی قربٲنی ہٕنٛدِ دۄہ، پننہِ سوارِ پٮ۪ٹھ سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو امامہ کرن بیان رضی اللہ تعالیٰ عنہ، پننہِ سوارِ پٮ۪ٹھ چھُ سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ آیہِ الفاظ مبارک۔ یار چھِ پننہِ پننہِ کامہِ اندر آوٕرۍ، بِزی، مگر زبٲنہِ مبارکس پٮ۪ٹھ آیہِ الفاظ۔ الفاظ کیٛاہ ٲسۍ؟ اے میانیو یارو، اے میانیو صحابو، الا تسمعون، کیٛاہ تُہۍ چھِو نہٕ بوزان؟ کیٛاہ تُہۍ چھِو نہٕ سماعت کران؟ ابو امامہ کرن بیان، یہِ کوٚر نہٕ اکہِ پھِرِ بیان، یہِ کوٚر نہٕ دۄیہِ پھِرِ بیان، بلکہِ کوٚر ترٛیٚیہِ پھِرِ بیان یِم الفاظ محمد رسول اللہ صلی اللہ علیہ وسلم، الا تسمعون، مےٚ کُن گٔژھِو متوجہ، یعنی تُہۍ چھِو نہ بوزن وٲلۍ بنان، کیٛاہ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲری یار گٔے متوجہ، سٲری یار گٔے نزدیٖک یِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ الفاظ مبارک آے زبانہِ مبارکس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانیو یارو، الا لعلکم لا ترونی بعد عامکم ھذا۔ میانیو یارو، مےٚ چھُ گُمان شاید لٔبِو نہٕ تُہۍ پانس اندر نَیہِ ؤری محمد رسول اللہ۔ شاید چھُ یہِ دُنیا ترٛاوُن محمد رسول اللہ۔ شاید کٔرِو نہٕ تُہۍ نَیہِ ؤری ملاقات با محمد رسول اللہ صلی اللہ علیہ۔ اگر یہِ بدل کانٛہہ وَنہِ، تٔمِس پٮ۪ٹھ لگن فتوا، تٔمِس پٮ۪ٹھ لگن اتھ معاملس اندر الزام، تٔمِس دِن اکھ ناو تہٕ بیٛاکھ ناو۔ مگر قرآن مجید کرن بیان، انک میت و انہم میتون۔ سورہ زمر۔ تۄہہِ تہِ حض چھُ دُنیا ترٛاوُن، یِم باقٕے یِمن تہِ حض چھُ دُنیا ترٛاوُن یا رسول اللہ صلی اللہ علیہ۔ سورہ انبیاء اندر رب کرن بیان، وما جعلنا لبشر من قبلک الخلد، مےٚ نہ حض چھے از تام کٲنٛسہِ بشرس ہمیشگی دِژمٕژ یا رسول اللہ۔ یُس تہِ دُنیاہس اندر آو، تٔمِس پیوٚوُے دُنیا ترٛاوُن یا رسول اللہ صلی اللہ علیہ۔ شیخ نور الدین رحمت اللہ علیہ کران أتھۍ عقیدس پوچھر دِنٕچ کوٗشش۔ دپان، یس یم تورے وسی، عالم تہِ ودِس تل اسیمو۔ یس یم تورے وسی، عالم تہِ ودِس تل اسیمو۔ داے گژھ زمین اندر یُس وسی، نبی تہِ آسہِ تہٕ کھژِ نہٕ زانٛہہ۔ مولانا انور شُپیانی کرن بیان رحمت اللہ علیہ، دپان، یہِ موتُک سُہ رٹن خاصن تہٕ عامن۔ یہِ چھُنہٕ وٕچھان یہِ چھُ خاص، یہِ چھُنہٕ وٕچھان یہِ چھُ عام، یہِ چھُ بادشاہ، یہِ چھُ رعایا، یہِ چھُ امیر، یہِ چھُ غریب، نہ۔ دپان، یہِ موتُک سُہ رٹن خاصن تہٕ عامن، یِہوٚے خٲلی کرن شہرن تہٕ گامن، یِہوٚے خٲلی کرن شہرن تہٕ گامن۔ پننہِ طاقتہٕ، پننہِ اذنہٕ نہ۔ دپان، یہِ چھُ تھوٚومُت حضرت ذوالجلالن، خدایے لایزالن تہٕ بے مثالن۔ یارو خدمت اقدسس اندر امی کوٚر بیان، دوٚپُن، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ نہ حض چھُے گرِ لگان قرارٕے، مےٚ نہ حض چھُ گرِ یِوان سکوٗنٕے، مےٚ نہ حض چھُ گرِ مزے یِوان، بہٕ چھُس دوان دوان یِوان، مےٚ چھُ آسان پھیران روے اقدسُک یا رسول اللہ صلی اللہ علیہ۔ مےٚ نہ حض چھُ تُہُنٛد دوٗرٮ۪ر گژھان برداشت، مےٚ نہ حض چھُ تُہُنٛد دوٗر روزُن گژھان برداشت یا رسول اللہ صلی اللہ علیہ۔ بیٚیہِ عیالس اندر واتان، دل چھُم بے چین گژھان، دلس چھُم نہٕ سکوٗن روزان۔ پتہٕ چھُس بیٚیہِ یِوان دوان دوان تُہنٛدِس خدمتس اندر، بیٚیہِ چھُم قرار میلان ییٚلہِ بہٕ رویہِ مبارکُک دیٖدار چھُس کران یا رسول اللہ صلی اللہ علیہ وسلم۔ البتہ وۄنۍ حض چھُ مےٚ یہِ کوٚرمُت اختیارٕے۔ بہٕ چھُس وۄنۍ دُنیاہس اندر یِوان تہٕ گژھان، یِوان تہٕ مےٚ چھُ وۄنۍ بنیومُت یہِ معموٗلٕے۔ مےٚ چھُ وۄنۍ کارٕے بنیومُت یِہوٚے، مےٚ چھُ وۄنۍ کٲمٕے بنیمٕژ یِہوٚے۔ بہٕ چھُس گرٕ واتان، پتہٕ چھُس بیٚیہِ یِوان، پتہٕ چھُس بیٚیہِ گژھان گرٕ، پتہٕ چھُس بیٚیہِ یِوان۔ مگر ذکرت موتی و موتی۔ الفاظ چھِ یِمے، یہِ الفاظ تہِ کران بیان مسلمس اندر، ذکرت موتی و موتک، مےٚ حض پٮ۪وان پنُن موت یاد، بیٚیہِ تُہُنٛد موت یا رسول اللہ صلی اللہ علیہ۔ اگر ییٚتہِ کرِ یِتھ پٲٹھۍ کانٛہہ الفاظ بیان، مےٚ ووٚن اوٚتانۍ، تٔمِس متعلق چھِ واریاہ پرابلم۔ تٔمِس پتہٕ دِنا بسنہٕ کٔشیٖرِ منٛز، نہ دِن سا بسنہٕ۔ تٔمِس کۭتیاہ فتوا لگن، تٔمِس کۭتیاہن جایَن چھِ پتہٕ معٲفی منٛگٕنۍ، تٔمِس کوٚت کوٚت چھُ پتہٕ کھڑا گژھُن، سُہ چھُو تُہۍ وٕچھان حالات۔ سُہ چھُنہٕ مےٚ وننٕچ ضروٗرت۔ مگر یہِ چھُ صحابی رسول کران بیان صلی اللہ علیہ۔ اتھ پٮ۪ٹھ گٔے آیت نٲزِل، ہوٲیی نہٕ، اتھ پٮ۪ٹھ گٔے آیت نٲزِل۔ یہِ چھُ یار کران بیان در خدمت رسول اللہ صلی اللہ علیہ۔ مےٚ نہ حض قرارٕے یِوان، سکوٗنٕے یِوان، یِوان چھُس، بیٚیہِ چھُس گژھان۔ مگر ذکرت موتی و موتک، مےٚ پٮ۪وان پنُن موت یاد، بیٚیہِ تُہُنٛد موت یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی تُہۍ تہِ چھِو دُنیا ترٛاوُن، مےٚ تہِ چھُ دُنیا ترٛاوُن یا رسول اللہ۔ دوٚپُن، کیٛاہ کٔرۍ زِ مرنس تہٕ مرنہٕ نٮ۪ن وکانن، گوٚو کمن بانن چھانٛگٕر کٔرِتھ۔ پونۍ زن ژٔمِتھ گوٚو نین بانن، گوٚو وانہِ وانن فالو دِتھ۔ موتہٕ نِش ہیوٚک نہٕ بچٲیِتھ کانٛہہ دُنیا اندر۔ ییٚمِس اتھ معاملس اندر اورٕ ووٚتھ پرچہِ، تٔمِس پیوٚو دُنیا ترٛاوُن۔ یہِ چھُ مُقرر کٔرِتھ یہِ وقت، یہِ چھُ مُقرر لیکھِتھ یہِ وقت، ییٚمِس ییٚمہِ ساتہٕ واتہِ، بہرحال چھُس نہٕ چلان، کانٛہہ چارٕ چھُس نہٕ لگان۔ دوٚپُن، مےٚ حض پٮ۪وان پنُن موت یاد بیٚیہِ تُہُنٛد۔ تُہۍ ٲسِو جنتس اندر اعلیٰ مقامن، بہٕ کتہِ واتہٕ تُہنٛدِس مقامس یا رسول اللہ صلی اللہ علیہ۔ بہرم شیخ مسلمانو، اسلام آباد کیو مسلمانو، ہرناگ کیو مسلمانو، غور کٔرۍزیو أمۍ سٕنٛدٮ۪ن الفاظن۔ أمِس کیٛاہ پریشٲنی چھِ، یہِ کیٛاہ چھُ سونٛچان تہٕ ژٕ تہٕ بہٕ کیٛاہ چھِ سونٛچان۔ پتہٕ وٕچھو، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا گوٚو کیٛاہ؟ یار چھُ دپان، تُہۍ ٲسِو جنتس اندر اعلیٰ مقامس، بہٕ واتہٕ تُہنٛدِس مقامس، بہٕ کیٛاہ کرٕ تتہِ یا رسول اللہ صلی اللہ علیہ؟ کٲشِر پٲٹھۍ، دُنیاہس اندر چھُس بہٕ گرِ پٮ۪ٹھ یِوان تہٕ بیٚہوان بیٚیہِ، گژھان بیٚیہِ، بیٚیہِ یِوان۔ مگر تُہۍ ٲسِو پگاہ ییٚلہِ موت، بہٕ تہِ ییٚمہِ دُنیا نیرٕ، تُہۍ تہِ ییٚمہِ دُنیا نیٖرِو، تُہۍ ٲسِو جنتس اندر اعلیٰ مقامن، بہٕ کیٛاہ کرٕ تتہِ؟ أمِس چھِ یِہوٚے پریشٲنی وۄنۍ، تتہِ کیٛاہ کرٕ بہٕ؟ اَسہِ چھُنہٕ پگاہ تام پَیی ژےٚ تہٕ مےٚ۔ اَسہِ چھُ پلان بدل، اَسہِ چھُنہٕ ہُہ پَیی موت ووت پگاہ کُس آسہِ اَسہِ ہمسایگی، کٔمۍ سٕنٛز آسہِ جنت مقام، تتہِ کٔمِس نزدیٖک آسو، کُس کُس آسہِ، یہِ کتہِ چھِ اَسہِ پریشٲنی؟ مےٚ چھا موتہٕ وِزِ سہل تہٕ آسٲنی؟ مےٚ چھا قبرِ اندر کیٛاہ حالت مےٚ، موتہٕ وِزِ کیٛاہ حالت مےٚ محشرس اندر، یہِ کٔمِس چھِ فکر؟ اَسہِ چھِ یِژٕے فکر یتھ، یُس مےٚ یتھ معاملس اندر کمپلیکس بنوو، پور کپٲرۍ کرس، مکانٕے بنووُم، اتھ کپٲرۍ کر پور، نٔو گٲڑۍ کتہِ انہٕ، کارٕبارس کِتھ پٲٹھۍ گژھم سیٚزر، کیریئر کِتھ پٲٹھۍ بناو پننٮ۪ن بچن ہُنٛد۔ اَسہِ چھُ دُنیٲیی طور راتس تہِ یِہوٚے پریشٲنی، دۄہس تہِ یِژٕے پریشٲنی۔ امہِ علاوٕ چھُنہٕ اَسہِ، أسۍ چھِنہٕ امہِ علاوٕ سونٛچنہٕ خٲطرٕ تیار۔ ژےٚ چھُ یا زادِ راہ پگاہ خٲطرٕ، یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد۔ پرٛٮ۪تھ کانٛہہ انسان دِیِو نظر، مےٚ چھا پگاہ خٲطرٕ تیٲری؟ زادِ راہ چھُما؟ ییٚتہِ چھُ ہرناگ کِنہٕ اسلام آباد نزدیٖک چھُکھ نا؟ یہِ ما چھُ زیادٕ دوٗر تۄہہِ اسلام آباد؟ ییٚلہِ تُہۍ اسلام آباد چھِو گژھان، کٔژِ لٹہِ چھِو چندس کران نٔے؟ کران چھِو نا؟ نہ، اسلام آبادس گژھِ، سرینگر چھُس نہٕ بہٕ ونان، بہٕ چھُس دپان اسلام آباد تامَتھ۔ ترٛیٚیہِ لٹہِ چھِ چندس نٔے کران۔ مےٚ چھا کٲشِر پٲٹھۍ اسلام آباد تام چھُ ما زادِ راہ؟ وۄنۍ ییٚلہِ زیوٗٹھ تہٕ کرٛوٗٹھ سفر آسہِ، امہِ خٲطرٕ زانٛہہ نظر دِژمٕژ؟ امہِ خٲطرٕ زانٛہہ وُچھمُت؟ ییٚتٮ۪ن چھُ محترم زُبیر صٲب، تٔمِس آسہِ زیادٕ تجرُبہٕ۔ ییٚلہِ عمرہ چھُنہ کٲنٛسہِ آسان نیرُن، ڈیٹ چھُس دِوان زُبیر صٲب، ژےٚ ہسا چھُ نیرُن فروری یا مارٕچ 20مہِ۔ چھُنہ پرٛٮ۪تھ کانٛہہ دپان، اتھ چھُ آسان گۄڈَے ڈیٹ بنٲیِتھ۔ 20مِس پٮ۪ٹھ چھُ اَسہِ گرُپ، پتہٕ چھُ بیٚیِس 20مِس پٮ۪ٹھ گرُپ، پتہٕ چھُ 15مِس پٮ۪ٹھ گرُپ۔ أمِس یُتھُے ونانٕے یوت چھُنہ ڈیٹ، یہِ چھُ اَمے دۄہ تھاوان بیگ سنبھٲلِتھ۔ پنُن نہ، ییٚمِس سفرس لگہِ زادِ خرٕچ سورُے، یہِ چھُ تھاوان سورُے گٔنڈِتھ، رختِ سفر تھاوان گٔنڈِتھ کٔژ دۄہ برونٛٹھ؟ رٮ۪تھ برونٛٹھ۔ رٮ۪تھ برونٛٹھ۔ أمِس آسہِ نہ جوٚم ترُن، دِلہِ ترُن، یہِ تہِ چھُ تھاوان تقریباً 15 دۄہ برونٛٹھ سامان تیار۔ مگر یُس یہِ موت چھُنہ، یتھ نہٕ پَیی چھِ یہِ سفر کر گژھِ شروٗع، یہِ ہیٚکہِ وُنی تہِ شروٗع۔ أسۍ ما چھِ پتہ یہِ کر گژھِ شروع؟ امہِ خٲطرٕ چھِنہٕ زادِ راہ تیار، امہِ خٲطرٕ چھُنہٕ سفر، رختِ سفر تیار۔ دپان، ولہٕ حض وٕچھو حض پتہٕ، وُنہِ کتھٕے چھنہٕ۔ مگر یار وٕچھِو، یارس کیٛاہ چھُ معاملہٕ؟ یار چھُ وُنہِ زِندٕ، یہِ چھُ خدمتِ اقدسس اندر، بیٚیہِ صحابی رسول صلی اللہ علیہ وسلم، عام نہٕ۔ دپان، تُہۍ ٲسِو اعلیٰ مقامس، تۄہہِ آسہِ مقام، تۄہہِ آسہِ مرتب، تُہۍ ٲسِو جنت الفردوس کٮ۪ن اعلیٰ بالا خانن اندر۔ ہتہٕ حض بہٕ کیٛاہ کرٕ تتہِ یا رسول اللہ صلی اللہ علیہ؟ أمِس چھِ یِژھ بے چینی، أمۍ سٕنٛز بے چینی چھُنہٕ نبی رحمت صلی اللہ علیہ وسلم جواب دِوان۔ أمِس چھُ رۄب سوزان آیتِ مبارکہ، ما ينطق عن الهوى إن هو إلا وحي۔ رۄب چھُ بیان کران، ومن يطع الله ورسوله فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين۔ یُس حض اطاعت کری رۄبس، دِ حض بشارت، دِ حض خوشخبری، کر حض أمۍ سٕنٛدِس دِلس تسکیٖن یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کر حض بیان، دپُس، یُس رۄبس کری اطاعت، اطاعت کری محمد رسول اللہ صلی اللہ علیہ وسلمس، تٔمِس حض تُلی نبیٖنن سۭتۍ پروردگار، صدیقیٖنن سۭتۍ پروردگار، شہداہن سۭتۍ پروردگار، صالحیٖنن سۭتۍ پروردگار۔ یعنی ژٕ گژھ خۄش میانہِ یارا، اگر ژٕ اطاعت کرکھ رۄبس تہٕ رسول اکرمس صلی اللہ علیہ وسلمس، ژےٚ آسی نبیٖنن سۭتۍ جاے۔ یہِ آیت چھنہٕ بند، یہِ چھِ آز تہِ یہِ آیت جٲری، یہِ سٲری۔ اگر ژٕ آز تہِ بنکھ اطاعت کرن وول، فرمان بردار، متقیانہ کردار ہاون وول، آز تہِ کری ژےٚ جاے پگاہ محشرس اندر نبیٖنن سۭتۍ پروردگار، صدیقیٖنن سۭتۍ پروردگار۔ الفاظ مبارک کیٛاہ آیہِ زبٲنہِ مبارکس پٮ۪ٹھ نبی رحمتس صلی اللہ علیہ وسلمس؟ اے میانہِ یارو، ألا لعلكم لا تروني بعد عامكم هذا۔ مےٚ چھُ گُمان میانہِ یارو، شاید لٔبِو نہٕ نَیہِ ؤریہِ پانس اندر محمد رسول اللہ صلی اللہ علیہ۔ یارو اندر گوٚو یار کھڑا، دوٚپُن، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ ؤنۍتو حض تیٚلہِ کینٛہہ نصیحتا، اَسہِ کٔرۍتو کینٛہہ نصیحتا، کینٛہہ وصیتا۔ ییٚلہِ اَمہِ انداز چھُو تُہۍ بیان کران، شاید آسہٕ نہٕ بہٕ تۄہہِ اندر موٗجوٗد۔ اَسہِ کَمہِ چیٖزُک چھُو حُکُم کران یا رسول اللہ صلی اللہ علیہ؟ اَسہِ کَمہِ چیٖزٕچ چھُو نصیحت تہٕ وصیت کران؟ وٕچھِو گۄڈٕنیُک الفاظ مبارک کیٛاہ آو دہانِ مبارکس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اے میانہِ یارو، تُہۍ بٔنۍزیو یاد تھاون وٲلۍ، اتقوا الله ربكم، پننِس رۄب سُنٛد کٔرۍزیو تقوی اختیار۔ پننِس رۄب سٕنٛز کٔرۍزیو پرہیزگٲری اختیار، پننِس رۄب سُنٛد بٔنۍزیو متقیانہ کردار ہاون وٲلۍ، تقوی کٔرۍزیو اختیار، تُہۍ بٔنۍزیو تقوی گُزار۔ تقوی کٔرۍزیو اختیار، گۄڈٕنِچ نصیحت کران محمد صلی اللہ علیہ۔ اوے کوٚر قرآن مجیدن بیان، ومن يتق الله يجعل له مخرجا۔ یُس کائناتس اندر رۄبس کھوژن وول بنہِ، تٔمِس چھُ وتہٕ ہموار کران پروردگار، تٔمِس چھُ وتہٕ شہراوان پروردگار، تٔمِس چھُ وتن ہُنٛد سیٚزر تھاوان پروردگار، دُنیٲیی طور تہِ تہٕ اُخروی طور تہِ۔ وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ تپٲرۍ چھُس رزق دِوان پروردگار، یپٲرۍ نہٕ وہمہٕ گُمانٕے چھُس آسان، یپٲرۍ نہٕ سوٗنٛچمُتُے چھُنہٕ آسان، تپٲرۍ چھُ سوزان رزق ذات ذوالجلال حضرت اللہ۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، ترجمان السنہ، یِہوٚے کران بیان أمۍ سٕے متعلق آمُت۔ یہِ چھُ مدیٖنہٕ کہِ گِردِ نواح کِنۍ، مدیٖنہٕ کہِ نیٚبرِم علاقہٕ کِنۍ اَکہِ دۄہ پکان۔ یار چھِ سۭتۍ، یارن سۭتۍ چھُ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما۔ دُپہرُک ووت وقت۔ یِمو ترٛوو أکِس جایہِ دسترخوان تہٕ بیٖٹھۍ پتھر تناول کرنہٕ خٲطرٕ۔ ییٚلہِ پتھر بیٖٹھۍ، اتہِ اوس جب رچھان اکھ نوجوان، یِہوٚے اوس جب رچھان، یِہوٚے اوس مٔزوٗرۍ کران۔ ییٚلہِ أمِس کُن پیٚیَکھ نظر، دوٚپُکھ، "یارو، أمِس تہِ کٔرِو آلو، یہِ تہِ أنِوُن بُلٲیِتھ، یہِ تہِ گژھِ سٲنِس یتھ طعامس اندر شٲمِل، یہِ تہِ بنہِ اسہِ سۭتۍ کھٮ۪نہٕ وول۔" أمِس کوٚرُکھ بیان، "وَلہٕ سا اے جوانا۔" یی چھُ اسلام ہیٚچھناوان، یِہوٚے چھُ اسلامُک طریٖقہ کار، یِہوٚے چھُ اسلامُک اخلاق، آداب۔ مگر از چھُ وارٕ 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 یہِ سانہِ معاشرٕ اندر کم۔ اگر ہا سِنۍ پاو گرٕ انکھ، اگر نہٕ ناٹہِ پھوٚل سوزنُک آسہِ طاقت ہمسایس، تیٚلہِ کٔرزٮ۪س رس چھٹان علاوٕے پہم، تیٚلہِ تہِ سوٗزٮ۪س کیٛاہ؟ رس قطرٕ۔ اگر أمِس مُشُک ووتُے، تیٚلہِ تہِ سوٗزٮ۪س رس قطرٕ، مُشُک اگر اوکُن ووت۔ کٔشیٖرِ ہِنٛدۍ دوٚپُن، دیوارٕے کھالو ہیوٚر، مُشکُے ترِ نہٕ اورٕ یورٕ۔ دوٚپُن، دیوارٕے کھالو ہیوٚر، مُشُک ترِ نہٕ۔ وارٕ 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 ما روٗز سۄ ہمسایگی۔ از چھُنہٕ بوے بٲیِس نِش تران، از چھُنہٕ بوے مٲلِس نِش تران، از چھُنہٕ نیٚچوٗ مٲلِس نِش تران۔ یہِ مۄکلو سورُے اَسہِ۔ وۄنۍ چھِنہٕ تِم چیٖز نظرِ گژھان۔ بہٕ اوسُس راتھ تہِ یی ونان، اوس مےٚ آنچار پروگرام، تتہِ تہِ ووٚن مےٚ یِہوٚے کتھ۔ ییٚلہِ وٕچھان ٲسۍ مسجد اندر یِوان شخص، یِہوٚے یِوان ترٛےٚ دۄدٕ بالٹیٖن ہٮ۪تھ، افطارن نا افطارن، قندٕ شربت بنٲیِتھ، بیٚیہِ انان کھٔزرٕ ڈبہٕ تہِ رۄپین 500، 600، 1000۔ اتہِ حظ، یہِ حظ بٲگرٲوزِ، بیٚیہِ ترٛیش بٲگرٲوزِ، یہِ حظ چھُ ثواب۔ آ، یہِ چھُ ثواب، واریاہ بوٚڑ ثواب۔ یُس کٲنٛسہِ روزدرس افطار کرنایہِ، یوٗتاہ أمِس افطار کرن وٲلِس، أمِس روزدرس دۄہس ثواب، اتھ برابر دی ثواب کٔمِس؟ یُس أمِس افطار کرنایہِ۔ تۄہہِ چھا کتھ فکرِ تران؟ چھےٚ نا بٔڑ عمل؟ مگر گرِ چھُ أمِس مول تہٕ موج، تِمن دروازٕ بنٛد۔ تِمن چھُنہٕ دوا پھوٚل شامن اننہٕ خٲطرٕ تیار، مگر قندٕ شربت دی کمن؟ افطار کرن والٮ۪ن۔ اتھ کیٛاہ ہژر چھُ قندٕ شربتس؟ اتھ کیٛاہ ہژر چھُ اتھ کھٔزرٕ ڈبس؟ اگر ژےٚ ژورے کھٔزرٕ نِیتھ نا مٲلِس تہٕ ماجہِ زٕ زٕ کھٔزٕر، نۄمن أکِس ڈبس کیٛاہ لچھن ڈبن سۭتۍ کرِ نہٕ سُہ مان؟ نہ نہ، سُہ واتہِ نہٕ اتھ کِس لچھس ڈبس تہِ کینٛہہ۔ یُس مٲلِس ماجہِ اگر ژٕ ژورے کھٔزٕر نِہکھ افطار کرنہٕ خٲطرٕ، اگر تٔمِس اکوے دۄدٕ گِلاس نِہکھ تہٕ پتہٕ کٔرِو تِم دُعا۔ اگر ژٕ دُنیا سۭتۍ دُعا کرناوکھ، تتھ دُعاہس سۭتۍ کرِ نہٕ مان، کیازِ اتھ دُعاہس چھِ دِژمٕژ اورے گارنٹی محمد رسول اللہ صلی اللہ علیہ وسلمن، "ثلاثة دعوات مستجابات لا شك فيهن"۔ ترٛےٚ دُعا چھِ میانہِ جوانا، میانہِ گوٚبرا، یِمن دُعاہن نہٕ رد چھُ کران پروردگار۔ یعنی یہِ چھُ تُلان اتھٕ تھوٚد، دپان، پروردگار، بہٕ چھُس دپان، ون، یکدم چھُس قبول کران پروردگار۔ دعوة الوالد لولده، مٲلِس ماجہِ ہُنٛد دُعا اولاد سٕنٛدِس حقس اندر۔ کٔژ گٔے؟ گٔے اکھ ڈگری۔ دوٚیِم، بیٚیِس حدیث مبارکس اندر کوٚرُکھ بیان، دعوة الصائم، روزدر سُنٛد دُعا۔ کٔژ گٔے؟ زٕ۔ روزدر سُنٛد دُعا۔ بیٚیِس حدیث مبارکس اندر کوٚرُکھ بیان، ییٚلہِ أمِس یہِ سفید دٲڑ چھےٚ نا گژھان، پتہٕ ییٚلہِ یِتھ پٲٹھۍ چھُنہ اتھٕ تُلان، رۄب دپان، مےٚ چھُ گژھان حیا، بہٕ کِتھ پٲٹھۍ ترٛاوس ژھڑ یہِ وۄنۍ یَلہٕ؟ رۄب چھُ دپان، أمِس بُزرگہٕ سُنٛد ییٚلہِ یہِ سفید داڑٮ۪ل آسان، پتہٕ چھُ دپان، پروردگارا، رۄب دپان، مےٚ چھُ حیا یِوان، وۄنۍ گژھس نہٕ خٲلی اتھٕ نیرُن۔ کٔژ گٔے؟ ترٛےٚ۔ ژوٗرِم، ییٚلہِ افطارُک وقت چھُ آسان، پتہٕ چھُس آسان سورُے برونٛٹھ کَنہِ، چھُس نا کھٔزٕر تہِ، ترٛیش تہِ، پھیٖرِن تہِ، مٮ۪وٕ تہِ، پتہٕ چھُ دپان، پروردگارا، رۄب چھُ دپان، ون، للصائم فرحتان، أمِس روزدرس چھِ زٕ خوشی، فرحة عند الفطر، ییٚلہِ أمِس یہِ افطار چھُ برونٛٹھ کَنہِ آسان، پتہٕ چھُ اتھ تُلان تھوٚد، خۄش چھُ گژھان پروردگار۔ وۄنۍ اگر یہِ مول موج تہِ اوس، اکھ چھُ یہِ مول موج، پتہٕ چھُ روزدر تہِ، پتہٕ چھُ روزدر تہِ، پتہٕ چھس دٲڑ تہِ سفیدٕے گٔمٕژ، پتہٕ چھُ افطارُک وقت تہٕ ژےٚ نیوٗتھ افطار أمِس، پتہٕ تُلہِ أمۍ اتھٕ تھوٚد۔ اتھ کٔژ گٔے جمع یِم؟ کٔژ گٔے جمع؟ ژور ڈگری گٔے اتھ جمع۔ یہِ بنیو ژور گن زیادٕ پاورفل۔ تۄہہِ چھا باسان یہِ دُعا گژھِ رد؟ اگر بے اولاد آسکھ، اولاد سوزی پروردگار۔ اگر بے اولاد آسکھ، اولاد کری عطا پروردگار۔ اگر کمزور تہٕ ناتوان آسکھ، تھوٚد تُلی پروردگار۔ اگر ہا بے روزگار آسکھ، روزگارُک چارٕ کری پروردگار۔ اگر کورِ مول ٲسِتھ پریشان آسکھ، پریشٲنی کری دوٗر پروردگار۔ اگر بیمار آسکھ، شفا سوزی پروردگار۔ نیر گژھ یورٕ گٔژھِتھ مٲلِس ماجہِ سۭتۍ کر یہِ عمل۔ ییٚلہِ نہٕ اللہ تعالیٰ یہِ دُنیا تہِ کری آباد، ٲخرت تہِ کری آباد، مےٚ ترٛٲوزِ نالس تھپھ، مولوی صٲب غلط حظ ووٚنُتھ۔ غلط چھُے نہٕ واللہ۔ یِم چھے ڈگری کٔرمٕژ بیان نبی رحمتن صلی اللہ علیہ۔ کیٛاہ گژھِ قندٕ شربت؟ دپان گاندربل حظ کُس تام بٮ۪مار۔ گاندربل کُس تام بٮ۪مار، تٔمِس ترٛاوان 100 رۄپیہِ، 200 رۄپیہِ، 1000۔ اسلام آباد حظ کُس تامَتھ دپان بٮ۪مار، کٔمِس تام حظ غُربت، تٔمِس ترٛاونہٕ خٲطرٕ ترٛاوان، مگر مٲلِس ماجہِ شامن نظر دِنہٕ خٲطرٕ تیار۔ کیٛاہ بدقسمت نیٚچوٗ۔ مہ کر اورٕ یورٕ۔ ساروی کھۄتہٕ اجر چھُ تتھ، یُس ژٕ پننِس عیالس پٮ۪ٹھ، مٲلِس ماجہِ پٮ۪ٹھ خرچاون وول بنکھ۔ گۄڈٕنیُک خرچاونُک حقدار چھُ چون مول تہٕ موج۔ انت ومالک لابیک، ژٕ تہٕ چون مال، یہِ چھُ چٲنِس مٲلۍ سُنٛد آسان۔ یِتھ پٲٹھۍ مول چھُنہ فیکٹری، ژےٚ بنٲوٕتھ فیکٹری وُنۍ، امیُک مٲلِک کُس؟ ییٚمۍ یہِ فیکٹری بنٲو۔ تِتھٕے پٲٹھۍ چھُ بوٚڑ سرمایہِ نیٚچوٗ مٲلِس۔ یہِ نیٚچوٗ اوٚن أمۍ سُنٛد سرمایہِ، یہِ چھُ سورُے کٔمۍ سُنٛد؟ یہِ چھُ مٲلۍ سُنٛد۔ مگر بدقسمتی اَسہِ دوٚپ، یہِ واتہِ نہٕ وۄنۍ مےٚ، مےٚ چھُنہٕ أمِس سۭتۍ رُت سلوٗک کرنُک۔ أمِس سۭتۍ بنہِ رُت سلوٗک کرن وول۔ مگر عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما کرن بیان، أمِس یارس کٔرِو آلو۔ دٔپِس، وَلہٕ بَن اَسہِ سۭتۍ طعام کرن وول، وَلہٕ بَن اَسہِ سۭتۍ کھٮ۪نہٕ وول۔ یہِ جوان چھُ وَنان، إني صائم۔ اے مےٚ آلو کرن والیو، مےٚ دعوت دِنہٕ والیو، بہٕ چھُس روزدار۔ یہِ چھُنہٕ ماہِ رمضان؟ نہ۔ مدیٖنُک گرم، پتہٕ یہِ مٔزوٗرۍ کران، یہِ غلام، یہِ مٔزوٗرۍ کران، یہِ تیٖر رچھن وول، مگر یہِ روزدار، یہِ کردار وٕچھِتھ گوٚو واریاہ اتھ معاملس اندر فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد اولاد عبداللہ بن عمر رضی اللہ تعالیٰ عنہما تعجبس اندر۔ دوٚپُن، گرم واریاہ، یہِ مٔزوٗرۍ کران، تیٚلہِ تہِ روزدار۔ یِمو مۄکلو طعام کٔرِتھ، امہِ پتہٕ لارِ أمِس۔ دوٚپُس، اے جوان، دوٚپُن، آزمٲیش کر أمِس جوانس، امتحانہ کر أمِس جوانس، یہِ چھا امی کیلبرُک نوجوان، یہِ چھا امی کردارُک نوجوان، أمِس چھا یِتھُے کردار؟ دوٚپُس، جوان، دِکھ نہ پننیو تیٖرو اندر اکھ تیوٗر۔ یہِ چھُس کُس ونان؟ عبداللہ بن، تُہۍ چھا مےٚ کُن غور؟ عبداللہ بن عمر چھُس دپان، دِکھ نہ تیٖرو اندر اکھ تیٖر مےٚ، اکھ دِمے پونٛسہٕ، بیٚیہِ دِمے افطارس کِس ماز پاو۔ یہِ جوان چھُس دپان، نہ حظ، یہِ چھُنہٕ مےٚ پنُن ریوڑ، یہِ حظ چھُ مٲلکہٕ سُنٛد۔ دوٚپمَس، اَدٕ مٲلکس کتہِ لگہِ پتہ؟ مٲلِک کتہِ چھُ زانان؟ سُہ کتہِ بیٚہہِ گٔنٛزراونہِ؟ سُہ کتہِ بیٚہہِ اتھ اَمے ساتہٕ گِنتی کرنہِ؟ ژٕ بن دِنہٕ وول، اکھ بننے پونٛسہٕ، بیٚیہِ بنی ماز پاو، بیٚیہِ بنکھ عٲش کرن وول۔ چون مٲلِک کتہِ چھُ ییٚتٮ۪ن، تٔمِس کتہِ لگہِ پتہ؟ دپان، یہِ جوان چھُ دِوان کرٛٮ۪کھ، أين الله، أين الله، أين الله؟ اے یہِ ونن والیو، کتہِ چھُ پروردگار؟ کتہِ چھُ پروردگار؟ یعنی تُہۍ چھِو مےٚ ونان مٲلِک چھُے نہٕ وٕچھان، مگر وٕچھان چھُ نہ ذاتِ ذوالجلال حضرت اللہ۔ رۄبس چھُنہ معلوم أمۍ کٔر خیانت، رۄب چھُنہ زانان یہِ بنیو خیانت کرن وول۔ آز چھُ باتھ روٗم، کوٗتاہ بوٚڑ چھُ باتھ روٗم؟ 4 باے 3، 4 باے 4 چھُنہ؟ یُس نا مسجد ہُنٛد باتھ روٗم، عصرس آوُکھ ژٕ، ترٛیش تہِ ٲسٕے لٔجمٕژ، ٲسٕے نا؟ ترٛیش ٲسٕے، بہٕ آوُس سرینگرٕ پٮ۪ٹھ گٲڑۍ چلاوان چلاوان، عذاب چھُ گژھان، بہرحال ترٛیش تہِ لٔجمٕژ۔ ژاو باتھ روٗم، اتہِ چھِ انہِ گٔٹ أتھی نِوان۔ کۄلکس کٔرٕن مگر ییٚتے پٮ۪ٹھ ترٛاوان واپس۔ ییٚتے پٮ۪ٹھ واپس ترٛاوان، بۄن کُن نہٕ ہٮ۪کان ترٛٲوِتھ۔ ژےٚ کیٛازِ چووُتھ نہٕ ترٛیش دام؟ ترٛیش ہے ٲسٕے لٔجمٕژ۔ ژےٚ ٲسۍ اپٲری ژےٚ نَے کٕہٕنۍ وٕچھان، یہِ انہِ گٔٹۍ کمرٕ۔ ہے، مےٚ کُن حظ تھٲیزیو غور، بہٕ کرٕ تیٚلہِ اختتام۔ 2 منٹ تھٲیزیو غور۔ یہِ چھُ باتھ روٗمس اندر یوٚتَن تام تُلان ترٛیش دام، کۄلکس کران، اتہِ پٮ۪ٹھ ترٛاوان واپس۔ چووُتھ کیٛازِ نہٕ؟ دپان، رۄب اوس نہ وٕچھان۔ رۄب اوس؟ ییٚمہِ سٕنٛدِ خٲطرٕ بہٕ روزدر، سُہ رۄب چھُم نہ وٕچھان، توے چیٚیَم نہٕ۔ اتہِ نَے کٕہٕنۍ اوسُے نہٕ بظٲہِر۔ دپان، رۄب اوسُم۔ یہِ چھا ماہِ رمضانسٕے یوت وٕچھان کِنہٕ وُہٕرۍ ؤرِیَس؟ چھُنہ وُہٕرۍ ؤرِیَس رۄب وٕچھان؟ مگر یُتھُے ماہِ رمضان نیران، پتہٕ ما چھُ یہِ کردار روزان؟ یُس پتہٕ یہِ بیرٕے ڈالان چھُ، اکھ مرلے ژھٕنان کھٮ۪تھ، امہِ ساتہٕ چھُنہ رۄب وٕچھان، نعوذ باللہ، کینٛہہ۔ یُس یہِ رِشوتس تہٕ سوٗدس تھپھ دِوان، امہِ ساتہٕ چھُنہ رۄب وٕچھان کینٛہہ، یہِ چھا یِہوٚے ترٛیش دامٕے یوت حرام؟ امے ساتہٕ یوت چھا رۄب وٕچھان ماہِ رمضان کِس ترٛیش دامسٕے یوت؟ بیٚیہِ 3 باے 3 باتھ روٗمس اندر، یُس یہِ ننوان چھُکھ گۄناہ کران، ننوان چھُکھ رُیانگی کران، ننوان چھُکھ بے حیٲیی کران، یہِ چھُنہ وٕچھان کینٛہہ پروردگار؟ لعلکم تتقون، رۄبس چھُ یی غرض۔ یہِ گوٚژھ یُتھُے بنُن، یُتھُے ماہِ رمضانس اندر چھُ دپان رۄب چھُم وٕچھان، یہِ چھُنہٕ ترٛیش دام تہِ بۄن کُن وای، یہِ گوٚژھ وُہٕرۍ ؤرِیَس یُتھُے کردار ہاوُن۔ از اوسُے بتہٕ حلال، ترٛیش حلال، یہِ چھا چھُکھ نہٕ چٮ۪ونٕے، یا کوٚرُتھ حرام پانس پٮ۪ٹھ؟ ییٚلہِ از توٚگُے یہِ حلال حرام کرُن، وُہٕرۍ ؤرِیَس کیازِ تگی نہٕ حرام نِش پنُن پان؟ یا ٲسٕے منہٕ کوا گرٕ واجٮ۪ن ژےٚ مہر چھُے ادا کوٚرمُت، أمِس نزدیٖک کیازِ چھُکھ نہٕ دۄہلہِ گژھان ماہِ رمضانس؟ دپان، یہِ حظ چھم گرٕ واجٮ۪ن، مگر ماہِ رمضانس چھم دۄہلہِ حرام۔ دپان، ییٚلہِ ژےٚ پنُن پان توٚگُے دۄہلہِ أمِس گرٕ واجہِ نِش دوٗر رٹُن، وُہٕرۍ ؤرِیَس کیازِ تگی نہٕ ژےٚ غٲر محرمس نِش پنُن پان دوٗر؟ یہِ چھُ سہل۔ ژٕ چھُکھ 11 بجہِ اورٕ گژھان، تراویح پٔرِتھ 10 بجہِ، 11 بجہِ تام آسان بیدارٕے، صُبحن چھُکھ 4 بجہِ بیٚیہِ گژھان کھڑا۔ پگاہ کیازِ چھُے نہٕ ژےٚ کھۄفتن تہٕ فجر باجماعت ادا؟ یہِ چھُ ژےٚ ٹریننگ دِوان ماہِ رمضان، یہِ چھُ ژےٚ ہیٚچھناوان لعلکم تتقون۔ أمِس جوانس اوس یی فکرِ، أمۍ دوٚپ، اوے أین اللہ، أین اللہ، اے رۄب چھُ وٕچھان، اگر نہٕ وٕچھان چھُ میون مٲلِک، اگر نہٕ میٲنِس مٲلِکس لگہِ پتہ، مگر میٲنِس حقیٖقی مٲلِکس چھُ معلوٗم أمۍ کٔر خیانت۔ یہِ بنیو خائن، یہِ بنیو پانے اجازتہٕ ورٲے دِنہٕ وول۔ یہِ چھُ یِتھٕے پٲٹھۍ ژلان ودان ودان مدیٖنہ اندر یہِ جوان۔ پتہٕ لاریوس عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما۔ معلوٗم کوٚرُن یہِ ییٚمہِ رنٛگُک، ییٚمہِ خال خطُک جوان، یپٲرۍ، یپٲرۍ، یپٲرۍ تہٕ بہرحال یتھ گرس اندر یہِ ژاو تہٕ ژاو، اتہِ وُچھُن أمۍ سُنٛد مالِک۔ دوٚپنس، "یہِ غلام چونُے؟" دوٚپنس، "آ، یہِ غلام چھُ۔" یہِ غلام ما کٕنہِ ہن؟ أمِس غلامس ما کرکھ سودا؟ دوٚپنس، "آ، وَن سا قۭمتھ، ییٖتیٛاہ دینار و درہم۔" أمۍ تُلۍ تہٕ کٔرنس ادا، یہِ غلام روٚٹُن۔ دوٚپنس، "جوان، ژےٚ ہیوٗ جوان نہ گوٚژھ نہٕ غلام آسُن۔ ژےٚ ہیوٗ جوان نہ گوٚژھ شوٗبہِ نہٕ غلام۔ ییٚمِس یُتھ کردار آسہِ، یُس یُتھ مُتقیانہٕ کردارُک آسہِ، ژٕ نہ شوٗبکھ نہٕ جوانا غلام۔ نیر، ژٕ کوٚرمکھ آزاد، ژٕ کوٚرمکھ آزاد۔" پتہٕ دوٚپنس، "یُس یہِ ریوڑ، یُس یہِ جبہٕ، یہِ چھا چونُے؟" دوٚپُن، "آ۔" "یہِ تہِ ما کٕنکھ؟" دوٚپنس، "آ۔" "وَن اَمیُک قۭمتھ تہِ۔" دوٚپنس، "یوٗتاہ دینار درہم۔" تُلِن یِم دینار درہم تہِ کٔرنس حوالہٕ۔ دوٚپنس، "رٹھ، یہِ جبہٕ تہِ گوٚوُے چونُے۔ ژٕ چھُکھ نہٕ وۄنۍ رچھن وول اَتھ جبس، ژٕ چھُکھ نہٕ رچھن وول، یہِ چھُکھ وۄنۍ جبہٕ تہِ چونُے، ژٕ چھُکھ جبُک مٲلِک۔ نیر، کوٚرمکھ جبہٕ ہٮ۪تھ آزاد۔" وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ۔ أمِس کتہِ ٲس پتہ؟ ہنٛگہٕ تہٕ منٛگے گژھِ مےٚ پروردگار عالمین یوٗت مہربان، اکھ گژھٕ بہٕ غلٲمی نِش آزاد، بیٚیہِ میلہِ مےٚ ریوڑ تہِ، یُس مےٚ ریوڑس بہٕ رچھن وول، تمہِ ریوڑُک بنایہِ مٲلِک پروردگار۔ یہِ کر؟ وَمَن یَتَّقِ اللَّهَ۔ یہِ کھوٗژ رۄبس، دوٚپنس، "تیوٗر دِمے نہٕ امہِ منٛز، یہِ تیوٗر چھُے نہٕ مےٚ پنُن، یہِ چھُ مٲلکہٕ سُنٛد۔" رۄبن دوٚپُس، "وتہٕ کھُلاوے، رِزق کپٲرۍ کرے تپٲرۍ عطا، یپٲرۍ نہٕ ژےٚ سوٗنٛچمُتُے۔" أمِس کتہِ آسہِ ہا یہِ سونٛچ؟ بہٕ چھُس یتھ جبس رچھن وول۔ ہاں، امیُک بنایہِ مٲلِک ذاتِ ذوالجلال حضرت اللہ، وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ اصل کیٛاہ چھُ؟ وَمَن يَتَوَكَّلْ عَلَى اللَّهِ فَهُوَ حَسْبُهُ۔ رۄب دپان، یُس مےٚ پُشراوِ پان، سُہ نہ چھُسو بہٕ کٲنٛسہِ پٮ۪ٹھ ترٛاوان۔ کٲشِر پٲٹھۍ گوٚو معنی، یُس مےٚ پان پُشراوِ، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کون جِند۔ یُس مےٚ پان پُشراوِ، رۄب دپان، بہٕ ترٛاونٕے نہٕ سُہ کٲنٛسہِ پٮ۪ٹھ۔ ییٚمۍ وۄنۍ ہتن آسہِ پان کوٚرمُت حوالہٕ، تٔمِس چھُ پانس تامتھ۔ مگر ییٚمۍ أکِس رۄبس آسہِ پان کوٚرمُت حوالہٕ، رۄب چھُس وعدٕ دِوان قرآنِ مجیدس منٛز، بہٕ ترٛاوتھ نہٕ کٲنٛسہِ پٮ۪ٹھ ژٕ۔ ژٕ ترٛاوتھٕے نہٕ بہٕ کٲنٛسہِ پٮ۪ٹھ، ژےٚ پیٚیی نہٕ ضروٗرتھٕے بدل کٲنٛسہِ ہٕنٛز۔ ژےٚ چھُے صرف یُن در دربارِ حضرت اللہ۔ ژٕ بن میانہِ دربارُک گداگر منگن وول۔ یہِ چھُ موضوعُک لُبِ لُباب۔ مسلمان نوجوانو، بُزرگو، تقوی کٔرِو اختیار۔ بہتریٖن موقعہٕ آو۔ ابن القیم جوزی کرن بیان رحمۃ اللہ علیہ، دپان، اگر یِمن مزار کٮ۪ن یِمن مردن یی نہ وننہٕ، تۄہہِ کیٛاہ گژھِ؟ تۄہہِ کیٛاہ گژھِ اگر یِمن کانٛہہ خواہش یی پوٗرٕ، کیٛاہ گژھِ؟ دپان، یِم دپان، اکھ دۄہ دِیِو ماہِ رمضانُک۔ کیٛاہ دِیِو؟ اکھ دۄہ گوٚژھ ماہِ رمضانُک بس۔ ییٚمِس وۄنۍ رٮ۪تُک رٮ۪تھ آو عطا کرنہٕ، أمِس کۭژاہ نعمت دِژ بٔڑ رۄبن۔ یتھ رٮ۪تس کٔرۍتو قدر، یہِ مت کٔرۍتو اورٕ یورٕ ضایع، مت کٔرۍتو ٹیلی ویژنس اندر، مت کٔرۍتو تِمن چیٖزن اندر، یِمن چیٖزن أسۍ یہِ ضایع کران۔ بٔنِو یتھ رٮ۪تس تقوی اختیار کرن وٲلۍ، اعمال سۄمبراون وٲلۍ۔ اللہ تعالیٰ کٔرنو یہِ دُنیا تہِ آباد، ٲخرت تہِ آباد۔ رۄبس کرو دعا، پروردگار عالمین، وننس بوزنس سۭتۍ سۭتۍ دِ عمل کرنُک توفیق، سانٮ۪ن کبیر صغیر گناہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ پروردگار عالمین، یِم بیمار تِمن کر شفا۔ پروردگارا، یِم بیمار ژٕ کرُکھ شفا۔ حٲضرو اندر یِم بیمار ژٕ کرُکھ شفا۔ حٲضرٕ ہٕنٛدٮ۪ن بیمارن شفا، لاعلاج بیمارن شفا، یِم گرن اندر بیمار ژٕ کرُکھ شفا۔ پروردگارا، یِم گُزریمٕتۍ جنتس اندر کرُکھ جاے، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر، ییٚمہِ علاقہٕ کٮ۪ن ارواحن سان، حٲضرٕ ہٕنٛدٮ۪ن ارواحن سان، میانٮ۪ن ارواحن سان، رۄبا، ژٕ کرُکھ جنتس اندر جاے، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر۔ رۄبا، افطارُک چھُ وقت، یِم أسۍ درٛامٕتۍ چھِ ییٚمہِ دُنیا اندر عزیز، یِم أسۍ درٛامٕتۍ چھِ ییٚمہِ دُنیا اندر پنٕنۍ اقارب، پروردگارا، ژٕ کرُکھ مغفرت، ژٕ کرُکھ مغفرت، پننِس رحمتس ولُکھ، درجاتن کرُکھ بلندی۔ پروردگارا، قرض دارن قرضس ادائیگی، مرض دارن مرضس شفا، عیال بارن کر یٲری، نرِ مزوٗرن کر صحت کامل عطا، ملٲزم پیشن کر حلالس برکت، رۄبا، ملٲزم پیشن کر حلالس برکت، تاجر پیشن کر تجارتس برکت، نرِ مزوٗرن کر صحت کامل عطا۔ پروردگارا، یِمو یہِ افطاری خٲطرٕ ییٚتٮ۪ن انتظام کوٚرمُت، تھاوُکھ پننہِ دربار قبوٗل، دیٖن دُنیا کرُکھ آباد۔ پروردگارا، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ رۄبا، یہِ موٚنگ تہِ کر قبوٗل، یہِ منٛگنہٕ رُت تہِ کر قبوٗل۔ پروردگار عالمیٖنا، یِم کورِ مٲلۍ پریشان، پروردگارا، ژٕ کر تِہنٛز پریشٲنی دوٗر۔ یِم کورِ مٲلۍ اَتھٕ دٲرِتھ پیاران، پروردگارا، نیک جوڑٕ کرُکھ عطا، نیک جوڑٕ کرُکھ عطا۔ پروردگارا، یِمن جوڑٕ چھِ عطا کٔرمٕتۍ، ڈیکہٕ پوریر کرُکھ عطا۔ پروردگارا، یِم جوڑٕ بے اولاد، ژٕ سوزُکھ اولاد۔ رۄبا، یِم جوڑٕ بے اولاد، ژٕ سوزُکھ اولاد۔ اولادِ صالح کرُکھ عطا، اولادِ نرینہ کرُکھ عطا۔ پروردگار، سون دین دنیا کر آباد، دین دنیا کر آباد، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ سۭتۍ محتاج۔ پروردگار، یِمو تہِ اتھ معاملس اندر یور آیہِ دوٗرِ دوٗرِ پٮ۪ٹھ، محترم ہادی صٲب آمُت ویٖرِ پٮ۪ٹھ، یعنی ویٖری صٲبُن لڑکہٕ، اللہ تعالیٰ کٔرنس پنٕنۍ رٲچھ، یہِ تہِ آمُت یور آز، اللہ تعالیٰ تھٲینس سلامت اور أمۍ سٕنٛدِس بابہٕ جانس تہِ تھٲیِن سلامت پروردگار۔ اللہ تعالیٰ کٔرنو دین دنیا آباد، پروردگار ہٲینو بہار، پروردگار کٔرنو یہِ دنیا تہِ آباد، آخرت تہِ کٔرنو آباد پروردگار۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين۔ آمين يا رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔